سارے کٲشُر کَتھ باتھَس منٛز چھُ چون سواگت۔ مے چھُ بقال، سے چھُ وٕچھان کٲشُر یوٗٹیوٗب۔ نارٕے سانٮ۪ن سیاست داندن چھُ پی کے بنیومُت۔ یِم چھِ امیت شاہس ژھاران 370 کری واپس۔ نارٕے سانٮ۪ن یِمن سیاست داندن یۄس دُرگھٹنا کٔرٕکھ، سیوٚد چھُ باسان سرپھن کھیٚیہِ پنٕنۍ لٔٹ۔ گۄڈٕ گوٚو سون داند، یُس پرٛٮ۪تھ جایہِ اوس بُنہِ لیٹھ کران۔ امہِ علاوٕ چھُ أمِس بیٚیہِ اکھ ٹیلنٹ، وٕچھی کیٛاہ۔ نہیں ملے موہے رام، موہے شام۔ مزٕ سان کیٛاہ چھُے ونان، زن چھُس بٕڈِببس خاندر۔ یِم حرکت کٔرِتھ چھُے یِم سوال کران۔ ہندو مجھے سمجھتا ہے مسلمان اور مسلمان مجھے کافر سمجھتا ہے۔ اللہ ہی جانے میں ہوں تو کیا ہوں۔ مے ؤنی سے کیٛاہ چھُ؟ سے چھُ سُہ جرسی داند ییٚمِس عادت چھُے گوٚمُت سارنٕے دیگن لیونُک۔ وۄنۍ گٔے سانہِ کٔشیٖرِ ہٕنٛز کِرن۔ امریش پوری چھُے امیت شاہ، شاہ رخ خان چھُے راجناتھ تہٕ کاجول چھے محبوبہ جی۔ اوٚتام آسی اسہِ أکسٕے پوترِس چوب پٮ۪وان، وۄنۍ چھِ دۄشوٕنی پوترٮ۪ن چوب پٮ۪وان۔ یہِ چھِ سٲرٕے مہربٲنی محبوبہ جی ہٕنٛز۔ مونگ پھلی کھیٚیہِ أمۍ راجناتھس سۭتۍ، ہیکُن پیوٚو کٔشیٖرِ سارنٕے۔ محبوبہ جی ونیاو، مے چھُ مول مردِ مومن۔ خٲلی اوس عیٖذ دۄہ نماز پران، مگر مردِ مومن اوس۔ ییٚلہِ کُل آسی یُتھ، کُلیُک میوٕ کیُتھ آسی، سے کری پانے انداز۔ محبوبہ جی پنٕنۍ کُرسی بچاوان بچاوان واتنٲوِن سٲری سیاست دان مُٹھ کٕننس پٮ۪ٹھ، پانہٕ وٲژ شُپۍ کٕننس پٮ۪ٹھ۔ نارے اگر کٲنٛسہِ گورنمنٹ نوکری ترٲوِتھ چھُے دربدر گژھُن، سُہ یی شاہ فٲصلس سۭتۍ۔ نارے ینہٕ پٮ۪ٹھ شاہ فٲصل بوٚٹھ کھوٚت، تنہٕ پٮ۪ٹھ چھُ تٔمِس ونان۔ یہِ روٗد نہٕ وۄنۍ مکایہِ وَچہِ کٕننس لایق تہِ۔ نارے پتہٕ گوٚو سون کانگریس۔ اتہِ چھُ میٖر صٲب عیٖذ دۄہ دِوان اکھ بیان، بیٛاکھ بیان چھُ آسان ہولی پٮ۪ٹھ۔ زیادٕ پہم چھُ أمِس ہاپت نِندٕر آسان پیٚمٕژ۔ کانگریسس چھِ وٕنکٮ۪ن گجنی بنیومُت۔ میٖر صٲب چھِ 6 رٮ۪تن سونٛچان، مےٚ کیٛاہ بیان چھُ دیُن۔ یِم چھِ وۄنۍ ونان، أسۍ انو بیٚیہِ 370 واپس۔ نارے مےٚ ؤنی کتھ، اسی اوس 370 برونٛہہ تہِ پتہٕ کِنۍ پٮ۪وان چوب تہٕ وٕنکٮ۪ن تہِ چھِ پٮ۪وان۔ یِم سٲنۍ سیاست داند ٲسۍ لداخ نِنۍ دیگہٕ چھلنہِ۔ نارے از گوٚو یُتُے، بیٚیِس ویڈیوس منٛز کری بیٚیہِ مُلاقات۔ سے کری ویڈیو لایک، بیٚیہِ کری چینل سبسکرایب، یتھ ناو چھُ کٲشُر یوٗٹیوٗب۔